ਕੀਨ ਪੇਸ਼ ਕੀਨ ਕਸਮ ਕਰ ਨਾ ਵਨੇ ਖਾਨੇ ਕਾਬਸ ਮ ਮੈਂ ਜੀ ਵਨ ਮ ਪਤਰਨ ਮ ਕਰਨਾ ਵਨ ਡਿਚ ਕੇ ਡਿਚ ਅਸ ਅਸ ਛੋ ਪੰਨ ਜ਼ਵਾਨ ਤੇ ਵੈ ਖੋਚਨ ਪੰਨ ਖਾਨਦਾਰਨ ਤੇ ਖੋਚ ਅਗਰ ਸਾਨਨ ਖਾਨਦਾਰਨ ਹੋਰ ਬੋਨ ਆਸ ਯਾ ਸਾਨਨ ਜ਼ਵਾਨ ਤੈਨ ਇੱਕ ਜ਼ਿੰਮੇਵਾਰ ਛੋ ਰਸੂਲ ਗੋਲਾਮ ਰਸੂਲ ਮੀਰ ਤੂੰ ਖਾਨਦਾਨ ਚ ਤੈਨ ਮੇਸ਼ਨਾ ਰਾਫੀਆ ਅਸ ਚ ਪਾਰਿਮ ਪੋਰਾ ਪੈਟਨ اسس منگا انصاف اس گورنر صوب زما اس دانو تو انصاف اس چھ پیترن پراپرٹی کھمت اس دانو تو اس واتہ تہ دانو تو اس چھ بچہ تہ اس گئی مان اس کور خاندر تہ بڑ بابن ماج بڑ بابن اس نسا چھن تمو پرسمت نو زان زوت نو انمو زان گھر نو اس کور خاندر اس گئی دل وری تمو چھن اس نا ہت مو ٹوٹل کہین زندگی مان نو زان بیچ اس تم اگر اس میں کات کرو اس دی تو کین تم چھ چوب دیوان تم چھ اس تور دم کی دیوان تم چھ اس دوان تہ نسا تارو نو کہین تھی ون تو بس گورنر صوبس اپیل کر اگر نس تاری تیل کرو کن جا خودکشی ون تو اس مل سن کور سہ سان بڑ بابس اولاد یہ پیترن کھیس پراپرٹی اس تمس کور تمس اس سون اس پارم پورہ پہ پارم پورہ پہ فروٹ منڈی تم تمس برابر ٹورن اربن پراپرٹی مگر اس تمو رپے دس ونیک تین کہین اس ون ماج بڑ بن تم کن پن شرین ثتن پراپرٹی مگر اس ون نکھ ماج بڑ بن اس غلام رسول میر نظیر احمد میر یاسین میر قیوم میر یمو چھ پان سہ پیتر تو پیتر بوئے تم اس بڑ بب تہ حیات مگر تمو سہ دباوس مز اونمت تم تمس ٹارچر کران سہ ہان اس پراپرٹی دت کہین پراپرٹی امس ات مز بچہ زخ اس عبدالرشید میر بیس غلام رسول میر بیس ان لڑکی اخ حاجرہ بانو حاجرہ بانوس دیت تمو حصہ اور یم غلام رسولن کھم ساری پراپرٹی باقی اس بینن دون دتن کہین البتہ اس پنس تم سات اس بڑی بس آز برو بہ زا بہ من یا زا بہ پتہ گئی زہ ترے ور توتان تس ونان مے ان بین تھم پراپرٹی سہ پنہ جائیں تم ونان تھی ہزو نا غم مو تھی تھومت مے تصد گھس غلط کی پتہ ہسا پشر سن بڑ بن پراپرٹی یل سہ رس رس تمس دتن اس بیمار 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 مز کیا نظیر میر اتس مز اس گھر چلان سورے تم کور مس بڑ بابس جت کن اکاؤنٹ پراپرٹی سہ کر تم سہ کھول تم کھی سہ پراپرٹی سون ہس تو ایس پی صوبس تحصیلن پٹوار یمن ہسا چھس بہ ونان ات پراپرٹی ست مہ دیو چھیڑ چھ کیاز یہ یتیمن ہند حق ات مز اگر نا یتیمن ہند حق آسا اس یمہ نا یوتان اس بینن آئی سختی اس آئی مجبوری سان یوتن اس آئی نا یت پٹ گندا گندا یوتن کہ یوتن تین اس سن زوس آئی سختی اس کیاز وات ہو یوتن اس گئی ہت پھر ونیک تین امس غلام رسول میرس اس دہ پن حق تہ چھو زبان دمت مین بڑ تور تور پتر ونان اے گھو کھو گھن بس نا امہ خاطر کی بس نا کھوچان کی بیس ونان پنن زون کر راج بی کرو خاندار سندین زون رچ تمس زبردست سہ برو کن ودان سہ دپان بہ دم ہوں تک مگر کیا تمو سہ مان ٹ ٹارچس ست کورمت یہ سہ ہاں ون اس کرت سپورٹ محل کمیٹی گئی اس تم تور فیصلہ مگر تب اندان کہین اس گئی پولیسس نش تو پارم پورہ تھانس پہ تب تہ چلو نا کہین اس ووت آج مے باسان 15 وری بینن پکان لڑا مگر وی تم مے کر مز بے دخل کی بہ گو شریعت تہند وارث تہ گئی شریعت بڑ بب مل بڑ بب شریعتن وون یمن تۄہہِ واتیو نہٕ کِہیٖنۍ تمہِ پتہٕ پیوٚل مےٚ زٔمیٖنَس زٕ کَنال یَتھ 6 لَچھ رۄپیہِ آیہِ بیٚیہِ 8 لَچھ رۄپیہِ خرچہٕ خانٛدر پُلیٖس تھانَس منٛز پٔرِم پورہ لیٚکھِتھ کاکَد یِم پٔرِو تُہۍ أمِس محمد یسیٖنَس تِم دِتۍ مےٚ یَتھ اوٗر کٔر خانٛدر کٔرِتھ وٕنہِ مہ آسٮ۪کھ اَسہِ نِش رۄپیہِ لَچھ مِثال کے طور پَر نِوانَے چھےٚ بَس حظ بیٚیہِ چھا کیٛاہ یُس یہِ الزام تِم لگان چھِ یہِ چھا یہِ چھُ سورُے غلط یے غلط تھا یہِ دھمکی کۄس دھمکی مےٚ کٔر تۄہہِ نِش شریعتٕچ کَتھ أسۍ چھِ مُسلمان ہم مُسلمَے یہِ چھا دھمکی تُہۍ گٔژھِو شریعتَس کَمَن یِم شُرۍ کَتہِ بہٕ کَمَن نِش بِہِتھ مےٚ کَم کھۄر چھَلان مےٚ کَم غذا برونٛہہ کُن اَنان
یہ چھ تہ من حضرت یہ چھ بدنامی کرا مے چھ تہ یمن بچن تہ مرے مے کم پریس کر لیے ہا مرے مے کم پریس کر لیے اہن حظ بجا ونات تم گتھ صبح بھی جائی تھی پنج ہائی دن بیان ہے مجھے تو تاجر گتھ اچھا ہو سب یوس تو تمن سے زمین چھ دیت مو ز کنال زمین تچا بازار پر کاغذات وغیرہ سری تاچے تاچ میں نو کنال زمین مے کن سو ارزالے چوپی کنال یمن پوچھ وائی دون کنال سوی کن نوز بمے اس پر تاہنی چوتی میڈیا سنی یم گئی محل والین چی مے کن سو ارزالے یلی من کے ڈوڑ کرو روپی سو زمین کنال یہ کنوز نقصان پوری نہیں بہت یہ گئی من پانس تھی یہ گوانی میں ہی ہوت یم نے ہم کے چیکر ہو کیا اتھ کنسرن پولیس اسٹیشن محدین صاحب ایس ایچ ہن آنریبل محدین صاحب ٹائمس مجھ فیصلہ گومت یتھ یمو تھان تہ دمکان علاقہ برادری سے ذمہ دار یمن بروہ کر یمو پونسہ نی یہند خاندار یہند دروی سے ذمہ دار یہند اکاؤنٹ کرو تھی چیک ڈاکومینٹس مفتی اعظم سن باضابطہ اس نش روایت یمو نش زنال انڈس یمن ونان کور تہ روپیہ زہ لچھ اس نش نیتو یم تھان یہ دام چونکہ شریعت گاسو ات بی حاصل کی چونکہ حوض صاحب پان حیات مے ات کہین بہ ہوں کہین مداخلت کر حوض صبن کیا سب کورمت تو حوض صاحب کیا کر ست بہ ہوں ات بارس مجھ کہین مداخلت کر اس یور کھن کی عزت دار انسان اس زانا پان ریسپیکٹ کیا گو حوض صبن کٹ اس گھر ام کر مجبور نسا رات اس مے پہ بے بنیاد الزام آو لگانے بہ ہسا تک تردید کران مذمت کران تک بیانس اس رات مے خلاف آو دن باقی یہ وراثتی مسئلہ حوض صبن دمت پن امس ڈیوٹی جناب یہ وون سو میس فادرس مے فادر اکہ وری پہ بیمار تھی ہوں علاقہ مجھ معلوم کر مے پتر سہ گو 92 ٹوس مجھ شہید اللہ تعالیٰ کرنس مغفرت تو باقی زان تھی علاقہ مجھ یہ معلوم کر گوا علاقہ ول کنسرن پولیس اسٹیشن اس نش ڈاکومینٹس ویسان یسان شو کرن کہین کیا یہ ٹھیک گسان کی یوتھ تک مانو تہ برو کن کی حوض صبن کر مجبور دون مے کھچن تہ وو یت کر کت مے کر ام خطر کت یمو دب حوض صاحب آمت دباوس تل تھا تھی ہوں حوض صبس پان تہ پھو ما کن دباوس تل باقی وسلام بھس دپان وچو مسلسل بوڑ چیز انسانس انکم یل خالی گسان پتہ گھنس انسان کن تہ حدس تان بیم تھی آئے دن حالات وچان کم کیسز گسان اگر تیت کھانا مسلہ آپ کرو اکاؤنٹ تہ چیک ڈاکومینٹ وچو یہ کیا ڈاکومینٹ اگر نم ڈاکومینٹ اس نش آن یہ وچو یہ خاندارو لکھت دتمت تھی وچو ڈاکومینٹ جناب کرو شو جناب وچو اہم مگر مجبور آئے کرنا ڈاکومینٹ دستخط بالکل حوض صبس ورنہ مے مہ ورنہ کی بہ ہاں غلط ورنہ مگر حوض صبس پن مان خطر کر اخرت پن حوض صاحب خراب کی سہ پھو تھی مے ورائے حوض صبس.